پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ نریندر مودی تہٕ بی جے پی کِس انتہا پسند ہندوتوا نظریس تحت چھُ وۄنۍ بھارتی فوجس تہِ زعفرٲنی رنگس منٛز رنگنٕچ کوٗششہِ تیز سپدیمژٕ، ییٚمیُک مقصد بھارتی فوجٕچ سیکولر چھاپ ختم کٔرِتھ مودی سینا آسنُک بیانیہ مضبوٗط کرُن چھُ۔ الغرض وۄنۍ چھُ بھارتی فوجس منٛز آر ایس ایسُک نظریہ باضٲبطہٕ ورتاونہٕ یِوان۔ ژٮ۪تس گژھِ آسُن کہِ بھارتی فوج کِس سٲبق ہلاک سپدیمتِس آرمی چیف بپن راوت سٕنٛدِ کھۄتہٕ زیادٕ چھُ موجودٕ بھارتی آرمی چیف اُپندر دویدی ہندوتوا ایجنڈا برونٛہہ پکناونہٕ باپتھ نریندر مودی سٕنٛدِس ہندو نظامس عملاونہٕ باپتھ عملن سرگرم، یُس زن یِنہٕ وٲلِس وقتس اندر بھارتہٕ کِس سیکولر سسٹمس پاش پاش کرِ۔ انداز گژھِ سپدُن کہِ بھارتُک آرمی چیف چھُ وۄنۍ وردی لٲگِتھ بار بار مندرن تہٕ آشرمن ہُنٛد دورٕ کران، ییٚمیُک سٲدروار مظٲہرٕ أمۍ سٕنٛدِ مدھیہ پردیش پٮ۪ٹھٕ اتراکھنڈ تام مندرن تہٕ آشرمن ہٕنٛدیو دورو سۭتۍ سپدان چھُ۔ امہِ غٲر آئینی منصوٗبُک مقصد چھُ اقلیتن یہِ تاثر دیُن کہِ فوجس سان ہیٚکہِ بھارتہٕ کِس پرٛٮ۪تھ کُنہِ ادارس اندر صرف ہندو بالادستی ترجیح دِنہٕ یِتھ، تاکہِ فوجس اندر اقلیت تہِ سپدِ احساسِ کمتری ہٕنٛز شکار تہٕ سُہ روزِ ہمیشہٕ دباوس منٛز۔ سیٲسی تجزیہ کارن ہُنٛد ونُن چھُ کہِ بھارتی فوج کہِ ذٔریعہٕ نریندر مودی سُنٛد ہندوتوا ایجنڈا چلاوُن کرِ اکہِ طرفہٕ عالمی سطحس پٮ۪ٹھ بھارتہٕ کِس سیکولر نعرس بے نقاب، تہٕ بیٚیہِ گژھِ دوٚیمہِ طرفہٕ فوجس اندر نفرت، شک تہٕ انتشارُک ماحول پٲدٕ، ییٚمیُک زنہٕ یِنہٕ وٲلِس وقتس اندر بھارتس سنگین نۄقصان تُلُن پیٚیہِ۔ تجزیہ کارن ہُنٛد ونُن چھُ کہِ مودی سٕنٛدِ طرفہٕ فوجس اندر ہندوتوا سیاستُک پرچار واتناوِ گاندھی سٕنٛدِس سیکولر بھارتس تِم دۄکھ تہٕ چھۄکھ، یِمن نہٕ پتہٕ زانٛہہ درمان سپدِ۔